بسم اللہ الرحمن الرحیم۔ السلام علیکم بچوں۔ آج ہم نے جو سبق چنا ہے، سیتا جی کی آہ و زاری، یہ آٹھویں جماعت طلب کے لیے ہے۔ آٹھویں جماعت کے U2 ہے سلیبس۔ گۄڈٕ یہِ چھُ تۄہہِ U2س منٛز۔ تہٕ وۄنۍ چھُ اَسہِ آز پَرُن سیتا جی کی آہ و زاری، رام چندر جی کے بنواس کے وقت۔ گوٚو گۄڈٕنٮ۪تھ وَنو أسۍ یہِ سیتا جی کُس چھِ تہٕ رام چندر جی کُس اوس۔ سیتا جی یُس ٲس، یہِ ٲس رام چندر جی یَس خانٛدارِنۍ۔ سیتا جی، یُس یہِ رام چندر جی اوس، أمۍ سٕنٛدۍ مٲلۍ آسہٕ کَرِمَژٕ ترٛےٚ زَنانہٕ۔ گوٚبرو، کیٛاہ آسہٕ کَرِمَژٕ؟ ترٛےٚ زَنانہٕ۔ تہٕ گۄڈٕنِچ زَنانہِ ہُنٛد اوسُس یہِ رام چندر جی۔ کیٛاہ اوسُس؟ دَپان، یہِ اوس أمِس پنٛنہِ ایودھیا منٛز زامُت۔ دَپان، پَتہٕ ہسا گٔے کٲم تہٕ یُس یہِ رام چندر جی اوس، أمِس ہسا اوس مول، یہِ اوس بادشاہ سُنٛد لٔڑکہٕ رام چندر جی۔ أمۍ سُنٛد مول اوس واریاہ، سلطنت ٲسٕس، دولت ٲسٕس۔ دَپان، أمِس رام چندر جی یَس ہسا ٲس وَرٕ موج، لکشمنٕنۍ موج ٲس۔ لکشمن اوس أمِس وَرٕ بوے، یہِ ہسا ٲس أمِس یَژھان۔ یہِ ٲس وَنان کہِ اگر ہسا رام چندر جی سُنٛد مول گُزرے، تہٕ یُس ہسا أمۍ سٕنٛز یہِ دولت، قدرتی کَتھا، رام چندر جی اوس أمِس زیُٹھ لٔڑکہٕ، چوٗنٛکہِ یہِ سلطنت، یہِ مطلب یہِ بادشاہی مِلے أمسٕے، کہِ اَتنَسَن ہٲو أمۍ پَنٕنۍ اَکھ چَلٲکی۔ أمۍ ووٚن، دوٚپُن، نہ، یہِ ہسا کَرُن أسۍ جلاے وطن، بنباس۔ بنباس گوٚو مطلب جنگل کَڑُن أسۍ یہِ جلاے وطن 14 ؤرِین پٮ۪ٹھ۔ گوٚبرِو، کیٛاہ وَنان؟ 14 ؤرِین پٮ۪ٹھ کَرُن یہِ۔ کیٛازِ یُس أمِس لکشمن نیٚچوٗ اوس، أمِس اوس یِہے اِرادٕ کہِ اگر ہسا أمۍ سٕنٛز یہِ سلطنت، یہِ دولت ٲس یا بادشاہی، یہِ ہسا رَٹہِ میون لٔڑکہٕ۔ 14 ؤرِین پٮ۪ٹھ ییٚلہِ یہِ کوٚرُکھ جلاے وطن، دَپان، أمِس ہسا گٔے کٲم، ییٚمہِ ساتَن یہِ رام چندر جی گَرِ درٛاو، تہٕ اَمہِ وقتہٕ ہسا کٔر کٲم، أمِس ٲسۍ پَنٕنۍ یار دوس سۭتۍ، بیٚیہِ ہسا اوس أمِس اَکھ بوے، تہٕ سیتا جی اوس بِہُن 14 ؤرِین گَرے، کہِ سیتا جی مون نہٕ أمِس کینٛہہ۔ ہم راہ اپنے بن کو مجھے ناتھ لے چلو، ریکھا تمہارے چرنوں کی ہوں ساتھ لے چلو۔ گوٚبرِو، ہمراہ گوٚو ساتھ، یہِ چھِ وَنان أمِس، میٛانہِ شوہر، بن کو مجھے ناتھ لے چلو، کہِ ژٕ گژھکھ جنگل، اے میٛانہِ شوہر، بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر روٗزِتھ کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ ژےٚ ورٲے أکِس سیکنڈس تہِ بِہِتھ ییٚتہِ کِہیٖنۍ۔ ریکھا تمہارے چرنوں کی ہوں ساتھ لے چلو۔ بہٕ ہسا چھَس چٲنۍ ریکھا، ژٕ چھُکھ میون شوہر۔ مےٚ وَن ژٕ، بہٕ چھَس چٲنۍ لٔکیٖر، بہٕ کَرٕ چانٮ۪ن قدمن میٖٹھۍ، بہٕ پَکہٕ چانٮ۪ن کھۄرن پَتہٕ پَتہٕ، بہٕ رَٹہٕ چٲنۍ کھۄرٕ تَلہٕ پٔتۍ، مگر مےٚ نہِ ژٕ سۭتۍ۔ نازک ہے میرا شیشہ دل ٹوٹ جائے گا، چھوٹا تمہارا ساتھ جی چھوٹ جائے گا۔ دَپان چھِس، اے میٛانہِ شوہر، میون دِل چھُ نازُک۔ کیٛاہ چھِ؟ یِتھ کٔنۍ شیٖشہٕ چھُ، وٕچھ سا گوٚبریو، شیٖشہٕ چھُ، یہِ چھُ اَکھ نازُک چیٖز۔ اگرے یہِ شیٖشہٕ پَتھر پیٚیہِ، اَتھ چھِ چکنا چوٗر گژھان۔ اگر نہٕ چکنا چوٗر، اَتھ گژھن تِم کرٛیک، یہِ پھٕٹہِ۔ چوٗنٛکہِ اگرے اَتھ خبر کیٛاہ تہِ أسۍ کَرو، مگر یہِ واٹھ لَگہِ نہٕ اَتھ کینٛہہ۔ یِتھَے کٔنۍ چھِ آسان دِلَن گوٚمُت۔ یہِ وَنو نہٕ سارنِیَن کہِ کٲنٛسہِ ہُنٛد محبت چھِ آسان یا بٲژَن دۄن یا کٲنٛسہِ ہُنٛد تہِ چھِ آسان، کہِ تَمہِ ساتہٕ ییٚلہِ یِم پانہٕ ؤنۍ جُدا چھِ گژھان، تَمہِ ساتہٕ چھِ آسان یِہوٚے نازُک دِل۔ کیٛاہ چھِ آسان؟ یِتھ کٔنۍ شیٖشہٕ چھِ آسان، یِتھَے کٔنۍ چھِ آسان گوٚبریو یہِ دِل۔ تَوَے چھِس وَنان، شیشہ دل گوٚو دل کا نازک ہونا۔ کیٛاہ؟ یہِ ہسا چھِ آسان شیٖشِکۍ پٲٹھۍ اَکھ نازُک۔ یہِ ہسا چھِ سیتا جی أمِس فریاد کران، اے میرے آقا، اگر تمہارے ساتھ چھوٹ جائے گا تو میرے شیشہ دل ٹوٹ جائے گا، دل ایک نازک چیز ہے۔ یہِ ہسا چھِ دِل اَکھ نازُک چیٖز۔ کیٛازِ بہٕ ہسا روزٕ نہٕ ژےٚ ورٲے کِہیٖنۍ أکِس سیکنڈس۔ چھوٹا گوٚو، گوٚبریو، یہِ چھِ أمِس وَنان، بہٕ ہسا ہٮ۪کہٕ نہٕ یہِ چٲنۍ یہِ جُدٲیی برداشت کٔرِتھ کِہیٖنۍ، بہٕ ہسا ہٮ۪کہٕ نہٕ أکِس سیکنڈس تہِ روٗزِتھ کِہیٖنۍ، بہٕ کَرٕ نہٕ قطعاً برداشت۔ تہٕ مگر مےٚ نہِ ژٕ پانَس سۭتۍ، جی گوٚو دِل، میون دِل ہسا پھٕٹہِ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ ژٕ مےٚ نیرَکھ۔ یہِ چھِ أمِس پَنٕنۍ کِنۍ زارٕ پار کران، أسۍ وَنو اِنٛگلِش پٲٹھۍ سُہ ماٹِویشَن کیٛاہ چھِ أمِس کران؟ یہِ چھِ أمِس ماٹِویٹ کران کہِ مےٚ نہِ ژٕ پانَس سۭتۍ، بہٕ ہسا ہٮ۪کہٕ نہٕ روٗزِتھ کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ تَنہٕ روٗدۍ نہٕ الگ کِہیٖنۍ، جُدٲیی کٔر نہٕ برداشت کِہیٖنۍ۔ ییٚتہِ یور کِتھ کٔنۍ کَرٕ بہٕ چٲنۍ جُدٲیی؟ راتیں نہ کٹ سکیں گی اکیلے فراق کی کڑیاں، وہ جس نے جھیلی ہوں جھیلیں فراق کی۔ یہِ چھِ أمِس وَنان، بہٕ ہسا ہٮ۪کہٕ نہٕ ژےٚ بغٲر روٗزِتھ کِہیٖنۍ، بہٕ ہسا ہٮ۪کہٕ نہٕ یہِ برداشتٕے کٔرِتھ کِہیٖنۍ۔ ژٕ گژھکھ مےٚ نِش جُدا، یا جُدایی ہُنٛد غم کِتھ کٔنۍ کَرٕ بہٕ برداشت؟ بہٕ ہسا ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ ٹوٹل کِہیٖنۍ۔ قسمت نے جب سے باپ کے گھر سے کیا جدا، سوامی مجھے نے تم نے نظر سے کیا جدا۔ دَپان چھِس، بہٕ ٲسٕس قٕسمَتَن گۄڈٕنٮ۪تھٕے کٔڑمٕژ، اے میٛانہِ آقا، بہٕ ٲسٕس قٕسمَتَن مٲلۍ گۄڈٕنٮ۪تھٕے گَرے کٔڑمٕژ جُدا۔ کیٛاہ؟ آز کَرکھا ژٕ تہِ پنٛنہِ نظرِ نِش مےٚ دوٗر؟ 14 ؤرِین پٮ۪ٹھ ترٛاوکھ ژٕ مےٚ گوٚبرِ، 14 ؤرِین پٮ۪ٹھ ترٛاوکھ ژٕ مےٚ پنٛنٮ۪ن نظرَن منٛز۔ ژٕ ترٛاوکھ مےٚ، بہٕ ہسا ہٮ۪کہٕ نہٕ یہِ قطنٕے برداشت کٔرِتھ کہِ بہٕ کیٛاہ روزٕ ژےٚ بغٲر 14 ؤرِین؟ کیٛاہ ژٕ چھُکھ میون شوہر، بہٕ روزٕ نہٕ ژےٚ ورٲے کہِ بہٕ ہٮ۪کہٕ نہٕ برداشتٕے کٔرِتھ کِہیٖنۍ کہِ 14 ؤرِین کَرٕ بہٕ یوٗتاہ جِگرٕ۔ پتلی کی طرح آنکھوں میں شام و سحر رہی، پہلو میں بن کے صبر و شکیب جگر رہی۔ یہِ چھَس وَنان أمِس، کانٛہہ گول سیاہ حساب، بہٕ ہسا چھَس چانٮ۪ن أچھَن، بہٕ چھَس یَژھان کہِ ژٕ گوٚژھکھ مےٚ أچھنہِ نِش روزُن، أچھنہِ تَل۔ بہٕ کِتھ کٔنۍ کَرٕ برداشت صُبحَس تہٕ شامنَن، ییٚلہِ نہٕ بہٕ ژٕ وٕچھِتھ أچھو کِہیٖنۍ؟ ژٕ نیرَکھ، بہٕ ہسا کَرٕ ہا دۄہَس اورٕ یورٕ، مگر شام کِتھ کٔنۍ کَڑٕ بہٕ، راتھ کِتھ کٔنۍ گُزارٕ بہٕ؟ بہٕ کوٗتاہ برداشت کَرٕ؟ کیٛاہ بہٕ کوٗتاہ برداشت کَرٕ؟ بہٕ کوٗتاہ صبر کَرٕ؟ صُبحَس شامنَس آسَکھ ژٕ مےٚ یاد یِوان۔ اے میرے آقا، میں صبح شام تیری آنکھوں کی پتلی کی طرح رہی ہوں، رہی اور ہمیشہ آپ کو پہلو میں صبر و سکون کے ساتھ زندگی بسر کرتی رہی۔ اب میں تیری جدائی کیسے گوارا کر سکتی ہوں؟ بہٕ کِتھ کٔنۍ کَرٕ یہِ سختی برداشت؟ بہٕ ہسا ہٮ۪کہٕ نہٕ قطنٕے برداشت کٔرِتھ۔ دکھ آج تک سہا نہ غمِ انتظار کا، دکھ آج تک سہا نہ غمِ انتظار کا، مجھ پر کرم رہا ستم روزگار کا۔ یہِ چھِ أمِس وَنان، مےٚ کوٗتاہ دُکھ روزِ، بہٕ ہسا چھَس، کیٛاہ، بہٕ چھَس یہِ کرم میون کیٛاہ ستم، بہٕ ہسا کَرٕ یہِ واریاہ، مطلب، اگر ژٕ نیرَکھ، مےٚ چھُنہٕ یہِ کِہیٖنۍ، ژٕ اگر پَلَن پٮ۪ٹھ تہِ آسَکھ، بہٕ ہسا کَرٕ یہِ ستم سورُے برداشت، بہٕ کَرٕ چانہِ خٲطرٕ سورُے برداشت، مگر تیٚلہِ کَرٕ بہٕ برداشت ییٚلہِ ژٕ مےٚ پانَس سۭتۍ نِکھ۔ اگر بہٕ ہسا، مےٚ سۭتۍ کوٗتاہ ظُلُم گژھِ تیٚلہِ، ییٚلہِ ژٕ مےٚ ییٚتہِ ترٛاوَکھ، بہٕ روزٕ نہٕ قطعاً۔ یہِ چھے مہربٲنی چٲنۍ، ژٕ کر مےٚ پٮ۪ٹھ کرم، مگر مےٚ نہِ سا سۭتۍ۔ میون ظُلُم یا روزگار، میانہِ زمان، بہٕ ہسا ہٮ۪کہٕ نہٕ یہِ برداشت قطعاً کٔرِتھ۔ اے میرے آقا، میں نے آج تک آرام اور راحت کے دن بسر کیے اور کبھی غم کا انتظار نہ کرنا پڑا۔ زمانے نے مجھے مہربان بن کر زمانے کے ستم سے دور کر۔ یہِ ہسا چھِ وَنان أمِس، بہٕ ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ اور وٕنکیٚنَس گوٚو یُتُے، اِنشاء اللہ پَرو أسۍ پَگاہ۔